تہِ حض زانہِ پان میون۔ کُس دود سٔنِتھ گوٚو، نتہٕ زانہِ سُہ نگار۔ یُس نقش کھٔنِتھ گوٚو۔ لگیا بلاے، چانہِ دادِ ٲسٕم وٲنِج آمٕژ پھٹنہٕ، وۄنۍ کر وٕچھکھ ژٕ؟ گوٚبرا، تِمے ٲسۍ اوترٕ ونان، أسۍ سوزون نذیٖر لالہٕ، أسۍ ہا ٲسی پیاران۔ مام نا اوس نہٕ مانٲنی، مگر مےٚ ٲس سُلہٕ لالٕنۍ فِکِر، مےٚ دوٚپ خبر سُلہٕ لال چھا سکوٗل گژھان کِنہٕ نہ۔ اہنُو گوٚبرا، سکوٗل ہا چھُ گژھان، مگر۔ مگر کیٛاہ، سُہ چھُنا سکوٗل گژھٲنی؟ کیٛاہ تام اوس ونان، سکوٗلس منٛز اوسُس کیٛاہ تام فیٖس برُن۔ ادٕ گرس منٛز تہِ اوس نہٕ پونٛسہٕ کٕہٕنۍ۔ توے نا گوٚوُے نہٕ اوترٕ پٮ۪ٹھ یہِ سکوٗل۔ اوے ٲس نہٕ مےٚ اوترٕ پٮ۪ٹھ نٮ۪نٛدرٕے یِوان، بسترس منٛز ٲسٕے مےٚ پیشی لگان۔ خبرا کوٚت چھُ گوٚمُت۔ اَکھتُے اوسُم وَنان، مےٚ چھُ نذیٖر بٲجانُن پھیران۔ اَے بوزان۔ وَلہ، مےٚ اوس چون سَخ پھیران۔ ہے، مےٚ تہِ اوس پھیران چون۔ سکوٗل چھُکھا گژھان؟ نا بوجانا، مےٚ حظ چھُ پھیران، بہٕ کونہٕ گوٚوُس اوترٕ پٮ۪ٹھ سکوٗل۔ مگر ژٕ کیٛازِ وَنان؟ خبر خٲرٕے چھا؟ تَتہِ چھُنہٕ رشیٖد صٲب کِہیٖنۍ۔ سُہ کَتہِ چھُ؟ تٔمِس چھا خٲرٕے؟ رشیٖد صٲب اوس مےٚ تۄہہِ سَخ پیار کران۔ تَتہِ ہا لایہِ مےٚ ہیڈ ماسٹر صٲب۔ کینٛہہ نہ چھُنہٕ پرواے، وَلہ بہٕ یِمَے ژےٚ سۭتۍ۔ وٕنکٮ۪س ہا گوس وۄنۍ ژیر، وَلہ صُبحَس ہا گژھِ۔ اکھ اکھ مِنٹ، اکھ اکھ سیکنڈ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانہِ خٲطرٕ ضروٗری۔ اگر سون سُلہٕ لال اَکوے حرف سکوٗلَس منٛز پَرِ، سُہ گوٚو أمۍ سٕنٛدِ خٲطرٕ واریاہ جان۔ السلام علیکم۔ وعلیکم السلام۔ بیٚہہ سا پتھر۔ وَن سا، کیٛاہ دٔلیٖل؟ دٔلیٖل نہ حظ کِہیٖنۍ، مےٚ حظ اوس عرض، یہِ چھُنہٕ حظ میون لۄکُٹ بوے تُہٕنٛدِس سکوٗلَس منٛز پَران، أمِس حظ وٲتۍ کینٛہہ دۄہ سکوٗل یِنسٕے۔ اَدٕ پَرواے کیٛاہ چھُ؟ یِیِن سکوٗل۔ نہ حظ، پَرواے حظ چھُس، وۄنۍ کُس حظ وَنہِ یِمَن دۄہَن ہُنٛد أمِس سبق؟ پَرواے کیٛاہ چھُ؟ أسۍ وَنوس پانَے۔ یہِ حظ اوس دَپان، مےٚ اوس سَخ پھیران أمِس ماسٹر جی یُن۔ کٔمِس ماسٹر جی یُن؟ سُہ اوس اوسمُت یِمَن دِلو جان پَرناوان۔ باقٕے چھا أسۍ بِہِتھ آسان؟ أسۍ چھِنا پَرناوان؟ تَتھ کیٛاہ شک چھُ؟ سُہ حظ گوٚو تبدیٖل۔ ژھوٚٹِس حظ مان، سُہ گوٚو ڈِسمِس پننہِ نوکری نِش۔ ژٕ وَن، ژےٚ کیٛاہ چھُے وَنُن؟ یہِ حظ گوٚژھ وۄنۍ بیٚیہِ سکوٗلَس منٛز درٕج یُن کرنہٕ۔ نیر سا۔ وۄنۍ گژھِ اُہُنٛد وُستاد یی بیٚیہِ یور۔ بیٚیہِ حظ یور؟ تیٚلہِ حظ گوٚو سٮ۪ٹھاہ جان۔ اَڈٕ ژٔٹہِ، اَڈٕ ژوٚٹُے گوٚژھُکھ گژھُن۔ نہ حظ، تُہۍ کیٛاہ سونٛچان؟ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ نیر بٔڑِو، سۄ تہِ ٲبلی گژھِ نظر دِنہِ، پَتہٕ وٕچھو کیٛاہ بَنہِ۔ تیٖتِس کالَس کیٛاہ حظ کَرِ سُلہٕ لال؟ عرض سا تہٕ بیٚیہِ کیٛاہ؟ نہ حظ، تُہۍ کَم کَتھٕ چھِو کَران؟ ژےٚ کیٛاہ لٲگِتھ ہے وکالت ہِش کَرٕنۍ؟ ژےٚ ہِوۍ نوجوان چھِنہٕ ٹھیٖک۔ نہ حظ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان۔ اگر سارنٕے ہیوٗے بَنایہِ اللہ تعالیٰ، تیٚلہِ نہ حظ چَلہِ نہٕ یہِ دُنیا۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کینٛہہ وٕچھان، مگر اِنتظار چھُ کَران۔ اچھا، بٔڑِو خۄدایَس حوالہٕ، پَتہٕ گژھِ ژیر۔ تہِ حض زانہِ پان میون کُس سُلا، ژٕ کونہ سکوٗل یِوان؟ ہاے، مےٚ نہ چھِ وَندَے یِوان سکوٗل گژھنَس۔ بیٚیہِ چھِ بیٛاکھ اَکھ کَتھ، نہ چھِ مےٚ وردی خٲطرَے پونٛسہٕ تہٕ نہ چھِ مےٚ کِتابَن خٲطرَے پونٛسہٕ۔ بیٚیہِ چھِ مےٚ أمِس رشیٖد صٲبُن سَخ پھیران۔ آز ہا تھٲے ماسٹر جی یَن سخ سوال۔ دوٚپُن، ییٚمِس یِم سوال تَگن پگاہ، تٔمِس یی سکوٗل کہِ طرفہٕ انعام دِنہٕ۔ انعام دِنہٕ؟ مگر مےٚ نہ چھِ یِمو سوالو منٛز کٕہٕنۍ تہِ تَگان۔ تَلہ زاہد، ژٕ ہاو یِم سوال یوکُن۔ وٕچھ۔ زاہد، کٕہٕنۍ تہِ پرواے چھُنہٕ۔ یِم سوال اَنہٕ بہٕ پگاہ گرے کٔرِتھ۔ ژٕ روز تہٕ خۄش۔ اچھا، ژٕ کوٚت درٛایوکھ؟ بس یوٚتھٕے تام چکرس، بیٚیہِ کوٚت؟ اچھا، اَسہِ ہا چھِ وٕنکیٚس رِس، پتہٕ چھِ مےٚ بیٚیہِ سکوٗل گژھُن۔ بہٕ ہا نیرے۔ اچھا، نیر۔ کاش مےٚ تہِ زاہدٕنۍ پٲٹھۍ پرٛٮ۪تھ کینٛہہ آسہِ ہا میسر، بہٕ تہِ آسہٕ ہا سکوٗل گژھان۔ شاید چھُ مےٚ ہیڈ ماسٹر صٲب تہِ ناراض۔ زاہد، ماسٹر غلام محمد اوس چٲنۍ سخ تعریف کران۔ دپان اوس، زاہد صٲب چھُ پرٛٮ۪تھ کُنہِ سوالس جواب دِوان۔ بیٚیہِ چھُکھ شامن ونان، ماسٹر جی چھُ مےٚ سخ پیار کران۔ اہن حظ، پرٛٮ۪تھ دۄہ چھُس آسان یی ونان۔ شاباش، یِتھے پٲٹھۍ ٲسۍ کتھٕ کران۔ چون گژھِ نہٕ کانٛہہ غم ہیوٚن۔ ژٕ تعلیٖم پر تہٕ یا مت پر، ژٕ آسَتھ بہٕ ہمیشہِ فٔسٹ انان۔ ماسٹر غلام محمد اوس ونان، زاہدس چھِ سٲری سوال تٔگۍمٕتۍ۔ ژےٚ یی وۄنۍ سکوٗل کہِ طرفہٕ انعام دِنہٕ۔ خبر کتھ چھے فِکرِ تران، کتھ گژھِ فِکرِ ترٕنۍ۔ مگر مےٚ نہ حظ چھِنہٕ پانہٕ کٔرمٕتۍ تِم سوال۔ کیٛاہ؟ ژےٚ چھِنہ یِم سوال پانہٕ کٔرمٕتۍ؟ تیٚلہِ کٔمۍ چھی ژےٚ یِم سوال دِتمٕتۍ کٔرِتھ؟ نہ حظ، تِم سوال ٲسۍ سُلن کٔرمٕتۍ، یُس نہ حظ وۄنۍ سکوٗلٕے چھُ یِوان۔ سُلہٕ؟ سُلہٕ چھُ نرکل۔ ژٕ چھُکھ بیکل۔ ژٕ چھُکھ نہٕ مٲلۍ سٕنٛدۍ پٲٹھۍ چِگڑن باز۔ ژٕ پککھ مےٚ برونٛہہ۔ نہ حظ، بہٕ وَنہٕ پوٚز، تِم سوال ٲسۍ مےٚ دِتمٕتۍ سُلن کٔرِتھ۔ سُہ حظ سمکھیو مےٚ اوترٕ وَتہِ منٛز، دوٚپُن، یِم سوال چھِ سہل۔ اوہ ہو، ژےٚ کیٛازِ ہٲوِتھ تٔمِس یِم سوال؟ ژٕ چھُکھ نادان، ژےٚ چھےٚ نہٕ عقلٕے، ژٕ کرکھ نہٕ کِہیٖنۍ۔ گژھ دفع، نیر دفع۔ بلاے لگے۔ کر صبر، پکان ہا ٲسۍ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ دٔلیٖل چھِ؟ ژَل سا گوٚبرا یُکُن۔ ژَل سا شاہد۔ زور پَہن۔ ساس کٔرِو۔ تھوڑا بَڑِ پَہن۔ أمِس چھُ دِلَس پٮ۪ٹھ کیٛاہ تام بار کھوٚتمُت۔ تَمہِ کِنۍ چھُ أمِس باسان کَلہٕ نَژان۔ تہٕ خٲر، پَرواے چھُنہٕ کینٛہہ۔ بہٕ تھاوٕ دوا کینٛہہ لیکھِتھ أمِس، سُہ گژھِ أمِس دیُن۔ چھا ٹھیٖک؟ ڈاکٹر صٲب، یہِ گژھِ حظ ٹھیٖک کِنہٕ نہ؟ أمِس چھُنہٕ کِہیٖنۍ پَرواے، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ اِنشاء اللہ رحمان آسہِ یہِ أکِس دۄن دۄہَن منٛز آسہِ وارٕ کارٕ اَصٕل پٲٹھۍ۔ ڈاکٹر صٲب، بہٕ حظ چھُس سخ کھوژان، أمِس ما حظ گژھٮ۪م کینٛہہ؟ ڈاکٹر صٲب، وۄنۍ کیٛاہ حظ کَرٕ بہٕ؟ مےٚ حظ چھِ أمۍ سٕنٛدِ دادِ وٲنِج ژھٮ۪نان۔ پرواے چھُنہٕ کِہیٖنۍ، بہٕ تھاوٕ أمِس نُسخہٕ لیکھِتھ، یہِ گژھِ جلدی اِنشاء اللہ رحمان ٹھیٖک۔ چھا ٹھیٖک؟ رٔٹِو حظ، یہِ تھوٚو مےٚ نُسخہٕ لیکھِتھ۔ تہٕ اَتھ پٮ۪ٹھ چھُ یِم ٹیبلِٹ چھِنہ، یِم گژھن أمِس دِنۍ صُبحَس اَکھ پھوٚل تہٕ شامَس بیٛاکھ پھوٚل۔ بیٚیہِ چھِ دوا بوتل اَکھ، یہِ گژھِ أمِس غذاہَس پٮ۪ٹھ اَکھ اَکھ ٹھانٛڈ دیُن۔ چھا ٹھیٖک؟ تہٕ مےٚ ٲسِن اِجازت۔ ہتہٕ حظ، چاے پیالہٕ حظ چےٚ، اَتی نیرٕ۔ نہ حظ، ڈاکٹرس کتہِ چھِ فرصت آسان؟ اہن حظ، سٲنۍ کٲم گٔے لُکن ہٕنٛز خدمت کرٕنۍ۔ تہٕ اہن حظ، ڈاکٹر صٲب، بہٕ یِمو توٚت تام سۭتۍ۔ ؤتھِو، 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 ؤتھِو۔ بلاے لگے، کینٛہہ نہ چھُنہٕ پرواے، کر وۄنۍ ژھۄپہٕ۔ گوٚبرا، ژٕ کوٚت درٛاکھ نُسخہٕ ہٮ۪تھ؟ یی نَے مول اورٕ، سُہ اَنہِ پانے دوا۔ دوٚپمَے، ژٕ کیٛاہ چھُکھ غورٕ سان پَران؟ اَتھ پٮ۪ٹھ کیٛاہ چھُ یوٗت لیٖکھِتھ؟ آ، اَسہِ ما چھِ کٲنٛسہِ لٔکرِ ٹرٛک سوزٕنۍ؟ دوٚپمَے، مےٚ وَن تہٕ جلدی۔ یہِ چھُ یہِ زٲہِد، أمِس چھےٚ ترٛٹھ پیٚمٕژ۔ أمۍ کیٛاہ کوٚر؟ مےٚ چھُنہٕ فِکری تران، ژٕ وَنان کیٛاہ چھُکھ؟ أمۍ چھُ أمِس جبار خانِس نیٚچوِس دوٚپمُت سکوٗلہٕ منٛزٕ، ژےٚ چھُے بیٚیہِ انعام۔ ہاے ہے، ژٕ کَس مُتعلق چھُکھ کَتھ کران؟ مےٚ کُن چھُنہٕ فِکرِ تران۔ یہِ زٲہِد چھُ سکوٗلَس منٛز بیٚیَن پَتھ روزان۔ تِژھ کَتھ آسہِ نہٕ۔ میون نیٚچوٗ دی نہٕ کٲنٛسہِ تہِ برٛونٛہہ پَکنہٕ۔ مےٚ چھُ باسان، یہِ گوٚژھ نہٕ سون ناو منٛدٕ چھاوُن۔ تما اوسُم، یہِ گوٚژھ سکوٗلَس منٛز سارنٕے برٛونٛہہ پَکُن۔ زٲہِد، کیٛاہ دٔلیٖل؟ چٲنۍ چھِ آز سخ شِکایت یِوان۔ ژٕ چھُکھ کلاسَس منٛز ساروٕے لٔڑکو پَتھ ترٛوومُت۔ نہ، مےٚ کیٛاہ کوٚر؟ تِم سٲری سوال ٲسۍ مےٚ دِتمٕتۍ سُلن کٔرِتھ۔ سُلہٕ، سُلہٕ، سُلہٕ۔ أمۍ ناوَن چھُس بہٕ زبردست تنگ کوٚرمُت۔ چون ناو چھُنہٕ کانٛہہ تہِ ہٮ۪وان۔ اَمہِ خٲطرٕ پیٚیہِ مےٚ زبردست قدم تُلُن۔ تُہۍ کیٛازِ سٲری مَتان؟ تِم سوال ٲسۍ مےٚ دِتمٕتۍ سُلن کٔرِتھ۔ ہیوٚت ژٕ بیٚیہِ سُلن ناو ہیوٚن؟ ژٕ گژھکھ سکوٗلس منٛز ساروٕے لٔڑکو برٛونٛہہ پکُن۔ اچھا، أزکہِ پٮ۪ٹھ کرٕ بہٕ تی، یہِ تُہۍ ونان چھِو۔ ہے ژوٗرا، ژٕ کَمہِ چیٖز ژوٗرِ سۭتۍ مٔزیٖد چھُکھ؟ ہے بایا، کیٛاہ سا دٔلیٖل؟ أمۍ حظ نیوٗ مےٚ میڈیکل شاپہِ پٮ۪ٹھ دوا ژوٗرِ۔ یہِ کَتہِ سا بَنہِ؟ یہِ چھا أمِس جبار خانہِ نیٚچوٗ؟ اگر کٲنٛسہِ أمیٖر سُنٛد نیٚچوٗ آسہِ ہا، یِژھ غلطی ما کَرِ ہا؟ غریٖبَن ہٕنٛدۍ شُرۍ چھِ یی کَران۔ یہِ گوٚو پُلیٖسَس دیُن۔ اہن حظ آ۔ یہِ تِم تٔتی واتناونَس کوہہِ کاف۔ اہن حظ آ، بہٕ ترٛاوَن نہٕ، بہٕ ترٛاوَن نہٕ، بہٕ نِمَن پُلیٖسَس سۭتۍ۔ ہیلو، ہے، ژٕ چھُکھا ژوٗر کٔرمٕژ؟ ژےٚ چھُکھا ژوٗر کٔرمٕژ؟ ژےٚ چھُکھا ژوٗر کٔرمٕژ؟ ژےٚ چھُکھا ژوٗر کٔرمٕژ؟ ہے؟ آ، وۄنۍ گوس خۄش۔ ادٕ ییٚلہِ جبار کھوٚر پُلیٖسَس نِش واتہِ، پانے ونہِ ہٲتۍ کھار۔ أمِس آسہِ خبر بہٕ پرناون تہٕ لیکھناون پنُن نیٚچوٗ۔ تیٚلہِ کیٛاہ بنہِ ییٚلہِ غریٖب تہِ برٛونٛہہ پکن؟ نیر وۄنۍ، یِنہٕ أزکہِ پٮ۪ٹھ وۄنۍ ژوٗر کرکھ۔ نیر۔ گوٚبرا، کوٚت گوٚو یہِ سُلہٕ لال؟ خبر مےٚ نہ گوٚو نہٕ نظرِ۔ کیٛاہ پتہ کوٚت گوٚو؟ سُہ لٔج سخ فِکر۔ ژٕ کونے چھکھ ونان گوٚو کوٚت؟ اہنہِ، ٲخر ییٚتے اوس، گوٚو کوٚت؟ بہٕ کیٛاہ وَنو؟ صُبحن چھُ سُلی درٛامُت۔ اَدٕ کَتہِ؟ کریومَس آلو آلو، أکِس آلوَس تہِ دیُتنم نہٕ جواب، زَن نہٕ بوٗزنٕے۔ بہٕ کیٛاہ کَرٕ ہا پَتہٕ؟ ٲخٕر گوٚو کوٚت؟ اَہنہِ شامَے ہیوٚتُن واتُن، بیٚیہِ تہِ یِمَن حالاتَن منٛز۔ پٮ۪ٹھٕ اوس اَمہِ برونٛٹھ سَخ پریشان۔ سُہ ہے آسہِ میونُے دوا اَننہِ گوٚمُت، اَوَے اوس سُہ سَخ پریشان۔ مےٚ تہِ ما اوس ہٮ۪س کِہیٖنۍ، نَتہٕ دِمہٕ ہَس نہٕ گژھنہٕ۔ اَہنہٕ نٔسِیا بَلاے، مےٚ حظ چھُ تی باسان۔ مےٚ چھُ باسان، تَلہٕ ژٕ گژھُس نظر دِنہِ۔ وَلہٕ موجی، بہٕ گژھٕ نظر دِنہِ۔ نیر لَگی بَلاے، گژھ لَگی بَلاے، گژھ، ہٮ۪س سانٕے گٔژھۍ زِ۔ اَدٕ۔ اَسا نیر، مےٚ لَگے بَلاے، ژٕ تہِ یی جلدی پَہمَتھ اورٕ۔ اَدٕ۔ اچھا، بہٕ وَسہٕ اَندَر، بہٕ بَناوَے چاے کَپ۔ نیر، بہٕ چھُس تھوٚکمُت۔ مےٚ اورٕ کھاکھ گٔے، بہٕ کوٚت گژھٕ ہا صُبحٕچ ژھانٛڈنہِ؟ نہ، وٕنیُک تام گٔژھۍ آمٕتۍ آسٕنۍ۔ وٕنہِ چھُنہٕ کٕہٕنۍ نوٚن۔ مےٚ چھُ باسان، بہٕ گژھٕ پانَے ژھانٛڈنہِ۔ ہتا کَتہِ چھَم بَلاے ہا لَگَے؟ کوٚت گوٚو؟ دوٚپمَے ہسا، ژٕ کیٛاہ یِتھ پٲٹھۍ بامبریمٕژ؟ خٲرٕے چھا؟ ہتہٕ حظ کیٛاہ وَنَے؟ یہِ حظ چھِو تُہی جان، تُہۍ چھِو مےٚ پرٛژھان۔ نَتہٕ نہ حظ چھُنہٕ کٲنٛسہِ ہٕنٛدِس گُدرَنَس کانٛہہ پرٛژھان، بلکہِ چھِ خۄش گژھان۔ مےٚ حظ اوس لٔڑکہٕ سُنٛد روٗم، سُہ حظ اوس گوٚمُت دوا اَننہِ۔ اَدٕ تورٕ چھُنہٕ کُنے پَکان۔ کینٛہہ چھُنہٕ پَرواے، اگر پوٚرمُت لیوٚکھمُت چھُ، سُہ واتہِ پانَے گَرٕ۔ سُہ حظ اوس تَمہِ برونٛٹھٕے پریشان۔ کُنہِ کُن نہ حظ اوسُس نہٕ دِلٕے لگان۔ کَتھ سکوٗلَس منٛز اوس پَران؟ سُہ حظ اوس سرکٲرۍ سکوٗلَس پَران۔ تَتہِ حظ اوس اَکھ ماسٹر، تٔمِس اوس ناو عبدالرشیٖد۔ خبر حظ سُہ کیٛازِ کوٚڑُکھ تٔمِس سکوٗلہٕ منٛزٕ۔ سُہ دۄہ تہٕ یہِ دۄہ، تَنہٕ دۄہ چھُنہٕ میون نیٚچوٗ سکوٗلٕے گژھان۔ کیٛاہ اوس أمِس ناو، أمِس چٲنِس لٔڑکَس؟ تٔمِس حظ چھِ سٲری وَنان سُلا سُلا۔ سُلہٕ نہٕ، دَپ سا محمد سُلطان۔ مول موج ییٚلہِ پنٛنِس بَچَس لۄکٹہٕ سان ناو وَنہِ، اَدٕ وَنٮ۪س بیٛاکھ چھُ سُے ناو۔ ہَتہٕ حظ، مےٚ چھے سَخ فِکِر أمِس نذیٖر لالَن تہِ۔ خبر حظ سُہ کَتہِ آسٮ۪م۔ سُہ نہ حظ گوٚژھ نہٕ کُن گوٚمُت آسُن۔ ژٕ ما سا سونٛچ، ژےٚ سپدی، ژٕ مہ بَر پَرواے، کینٛہہ چھُنہٕ پَرواے، یہِ کیٛاہ بہٕ درٛاس۔ ہَتہٕ حظ، ژےٚ کَتہِ حظ یی سُہ لَبنہٕ؟ ژٕ کَتہِ زانہَن؟ ژٕ کِتھ پٲٹھۍ ژھانٛڈَن سُہ؟ بہٕ ہسا زانَن سُہ پوٗرٕ پٲٹھۍ، چون لٔڑکہٕ محمد سُلطان۔ بیٚہہ ژٕ، یہِ کیٛاہ بہٕ ژھانٛڈَن۔ ہاں؟ ژٕ کِتھ پٲٹھۍ زانَن؟ گوٚو اَمیُک مطلب، سُہ چھُ ژےٚ نِش تیٚلہِ۔ ہا، نہ سا نہ، اَتھ پَزِ نہٕ تَمبلُن۔ کینٛہہ چھُنہٕ پَرواے، ژٕ گژھ گَرٕ، یہِ کیٛاہ بہٕ ژھانٛڈنَس۔ میانہِ پاک پروردگارا، میون سُلہٕ لالہٕ کتہِ چھُ؟ سُہ گوٚژھُم اسان تہٕ گِنٛدان گرٕ واپس یُن۔ محمد سلطان، ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ کِہیٖنۍ حظ۔ تَلہ یَکُن وٕچھ۔ کیُتھ زخم یَتھ بٕتھِس پٮ۪ٹھ، کٔمۍ لویی؟ میڈِکل وٲلۍ۔ کیٛازِ؟ تٔمۍ کیٛازِ لویی؟ بہٕ حظ گٔیوس دُکانَس پٮ۪ٹھ دوا اَننہِ۔ مےٚ نہ حظ ٲسۍ دَوہَس کِتھۍ پونٛسَے۔ مےٚ حظ دیُت تٔمِس اَتھٕ منٛز دوا۔ تٔمۍ حظ روٚٹُس بہٕ۔ تٔمۍ حظ دیُت مےٚ چوب۔ کیٛازِ؟ چوب دیُتنَے؟ ہہ؟ ژےٚ کیٛازِ کٔرٕتھ ژوٗر؟ ژےٚ چھے نا پتہ ژوٗر کرُن چھُ گۄناہ؟ اگر اِنسان یِتھَے پٲٹھۍ اکھ أکۍ سٕنٛدِس چیٖزَس تھپھ دِوان روٗد، تیٚلہِ کَتہِ گژھِ کامیاب؟ ہہ؟ وۄتھ گوٚبُر، وۄتھ، وۄتھ، موج چھے گرِ سخ پریشان۔ پکھ، پکھ یپٲرۍ۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚو۔ کیٛازِ کٔرٕتھ یہِ ژوٗر؟ ژےٚ چھے نا پتہ ژوٗر کرٕنۍ چھِ گۄناہ؟ بہٕ حظ اوسُس مجبوٗر۔ مجبوٗر؟ پتہٕ چھا یی کران؟ کٲنٛسہِ ہٕنٛدِس چیٖزس تھپھ دِوان؟ خٲر، وۄنۍ نیرِ نہٕ پچھتاونہٕ منٛز کینٛہہ۔ ژٕ کر اکھ کٲم، ژٕ کر ہٮ۪متھ۔ ادٕ گژھکھ ژٕ پننِس مقصدس منٛز کامیاب۔ پکھ، پکھ، أزکہِ پٮ۪ٹھ بیٚہکھ ژٕ مےٚ نِش۔ ژٕ گوٚکھ میون اولاد۔ مےٚ تہِ چھُے نہٕ اللہ تعالیٰ ہس علاوٕ کانٛہہ۔ کیٛاہ، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ مےٚ نہ چھُ فِکرے تران۔ آ، بہٕ چھُس چٲنِس مُستقبلس مُتعلِق سونٛچان، تِکیٛازِ چون مُستقبل گوٚژھ روشن آسُن۔ یہِ چھُ مےٚ یَتھ دِلس ارمان، تِکیٛازِ تعلیٖم ورٲے ہیٚکہِ نہٕ کانٛہہ تہِ اِنسان دُنیاہَس منٛز ترقی کٔرِتھ۔ ژٕ گوٚکھ أزکہِ پٮ۪ٹھ میون اولاد، ژٕ مہٕ بَر کٕہٕنۍ تہِ فِکِر۔ اَدٕ تہِ حظ گوٚو جان، مےٚ حظ چھِ تعلیٖم پَرنُک سَخ شوق۔ آ، ژٕ چھُکھ خۄش قسمت بچہِ، تِکیٛازِ بہٕ دِمہٕ نہٕ چون مُستقبل خراب گژھنہٕ۔ پَکھ، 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 ژٕ روز خۄش۔ Sit down. اَسہِ کیٛاہ سا چھُ آز پَرُن؟ او، سون أزیُک موضوع کیٛاہ سا چھُ؟ گاندھی جی۔ کیٛاہ چھُ؟ بِلکُل ٹھیٖک۔ تۄہہِ منٛز چھا کٲنٛسہِ گاندھی جی وُچھمُت یا أمِس مُتعلِق پوٚرمُت؟ نہ حظ۔ او، تُہۍ کیٛاہ سا چھِو واریاہ خۄش۔ ییٚمِس نہٕ وُنہِ تہِ پتہ آسہِ زِ گاندھی جی کم ٲسۍ، تٔمِس وَنو نہٕ کالِفایڈ۔ کیٛاہ وَنوس نہٕ؟ کالِفایڈ۔ گاندھی جی کیٛاہ سا زٲے 2 اکتوبر 1869 منٛز ہندوستان کِس أکِس شہرس گُجراتس منٛز۔ کتھ منٛز؟ گُجراتس۔ گُجراتس منٛز۔ تِمو کیٛاہ سا کٔرۍ أسۍ انگریزن نِش آزاد؟ کیٛاہ کٔرِکھ؟ آزاد۔ آزاد۔ کر؟ 15 اگست 1947 منٛز۔ کر؟ 15 اگست 1947۔ گاندھی جی کیٛاہ سا چھِ سٲنِس سیٖنس پٮ۪ٹھ؟ وۄنۍ دٔپِو تُہۍ کِتھ پٲٹھۍ؟ وٕچھ سا ہے، وۄتھ تھوٚد۔ وَن سا یہِ شکل کٕہٕنٛز چھِ تہٕ یہِ کُس چھُ؟ یہِ حظ چھُ کُس تام مَس کٔسِتھ مۄہنیوٗ۔ نہ، یِہوٚے گوٚو گاندھی جی۔ کیٛاہ گوٚو؟ گاندھی جی۔ گاندھی جی۔ أمۍ کیٛاہ سا چھِ أسۍ آزاد کٔرمٕتۍ انگریزن نِش۔ یہِ کیٛاہ سا چھُ اکھ فریڈم فایٹر۔ یہِ چھُ سارنٕے ہٕنٛدِس سیٖنس منٛز اَسہِ۔ کیٛاہ چھُ؟ سیٖنس منٛز۔ سارنٕے ہٕنٛدِس سیٖنس منٛز۔ سیٖنس منٛز۔ یہِ کیٛاہ سا اوس ہندوستان کٮ۪ن لُکن اکھ لیڈر اکھ۔ یہِ کیٛاہ سا اوس سارنٕے لُکن ہٕنٛدِ خٲطرٕ رُت کانٛچھان۔ کیٛاہ اوس کانٛچھان؟ رُت کانٛچھان۔ رُت کانٛچھان۔ یُس کانٛہہ نفر یا کانٛہہ اِنسان پننِس قومس رُت کانٛچھِ یا پننِس قومس پٮ۪ٹھ قربٲنی دِیہِ، سُہ کیٛاہ سا چھُنہٕ زانٛہہ تہِ مران۔ کیٛاہ چھُنہٕ مران؟ زانٛہہ تہِ مران۔ ژٕ کیٛازِ لَٹان مستی کران؟ وۄتھ، وۄتھ تھوٚد۔ أسۍ ہے سبق پرناوان چھِ، ژٕ کیٛازِ نرٮ۪ن ہُپٲرۍ یپٲرۍ گِنٛدان؟ بہٕ کۄس لَٹر مستی چھُس کران؟ زاہد، ژٕ ووتکھا اُستادس واپس؟ ژےٚ چھے نا پتہ اُستاد سُنٛد مُقام کوٗتاہ تھوٚد چھُ آسان؟ یِم اُستادس واپس وسان، تِم چھِنہٕ برونٛٹھ پکان، تِم چھِ پتہٕ اَڑژٔٹۍ گژھان۔ ژےٚ پزی نہٕ اُستادس واپس وسُن۔ یہِ کُس چھُ یہِ ماسٹر؟ بہٕ چھُس نہٕ أمِس ماسٹرس کھوژان۔ یہِ چھُ کُس یہِ ماسٹر؟ بہٕ چھُس نہٕ أمِس ماسٹرس کھوژان۔ ماسٹر چھُ۔